اَمے موٗجوٗب زٔمیٖنسٕے وۄنۍ پلاٹسٕے بنوومُت برٛنتل۔ اچھا۔ یَتھ چھِ وَنان برٛنتل۔ تہٕ تِمو چھُ پَتہٕ یہِ ییٚتٮ۪تھ کوٚرمُت حظ، مطلب، یہِ روومُت۔ وٕنہِ کہِ کُجِرۍ علاقن چھِ شیخ العالمس خدمت تہِ کٔرمٕژ۔ بِلکُل، بِلکُل، بِلکُل۔ چھُ اَردُد کوٚٹ کوٚڑمُت دانہٕ منٛز اور تَمہِ پَتہٕ ییٚتٮ۪تھ یہِ درٛوٗنٛٹھمُت۔ اور وٕنکیٚس چھِ تقریٖباً 700 ؤری پرٛون یہِ برٛین ییٚتہِ نظرِ گژھان کُجر علاقہٕ۔ عالم شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ، تِمو چھُ یہِ دیُتمُت ییٚتٮ۪تھ، تَمہِ ساتہٕ تہِ ووٚنمُت تِمو، دوٚپُکھ، "تُہۍ ؤیِو سا پَتھ ؤیِو، برونٛٹھ لوٗنِو۔" جنگلن کھسان ہوا لوٗسُم جوٲنی، مےٚ چھےٚ خبر یِہے چھےٚ عبادت۔ نثر باب یہِ گٔیم بدنٲمی، سر ٲسٕم کرٕنۍ سۄے۔ توٲریٖخ چھِ کہِ یہِ برٛین چھُ شیخ العالم شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ پننیو اتھو سۭتۍ دیوٗتمُت۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وارٕ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ تہٕ آز بزمِ تواریٖخ کِس ترٛیٚیمِس نِشستس منٛز تۄہہِ سارنٕے دوستن وَسہِ وٲنٛجہِ استقبال کران۔ تہٕ تۄہہِ سٲری دوست چھِو بخوٗبی زانان کہِ بزمِ تواریٖخ چھُ سانہِ وادی کٔشیٖرِ اندر سٲنِس پلیٹ فارمس منٛز سُہ اکھ نِشست، یتھ منٛز أسۍ تمام ولی کاملیٖنن یا صوٗفی بُزرگن ہٕنٛز توٲریٖخ، یۄس تہِ کانٛہہ کتھ چھِ، یۄس تہِ کانٛہہ نصیحت چھِ، یۄس تہِ کانٛہہ کرامات چھِ، تۄہہِ تامتھ ییٚمہِ پروگرام کہِ وساطتہٕ واتناونٕچ کوٗشش کران۔ اور بہرحال وٕنکیٚس چھِ أسۍ بالکل موجوٗد ضلع کۄلگامہِ پٮ۪ٹھ سٮ۪ٹھاہ دوٗر علاقہٕ، یتھ زن کُجر فصل علاقہٕ ونان چھِ۔ اور تۄہہِ سٲری دوست چھِ أنٛدۍ پٔکۍ علاقہٕ چھِ یہِ بخوٗبی زانان کہِ اسہِ پٔتۍ کِنٮ۪تھ یُس زن تۄہہِ منظر نظرِ چھُ گژھان، یُس تۄہہِ کُج فضیلت چھِ سٮ۪ٹھاہ خاص۔ یہِ خاص کِتھ کٔنۍ چھِ، اتھ منٛز کرو أسۍ، یتھ پروگرامس منٛز کرو أسۍ امِچ ذِکر، کیٛاہ توٲریٖخ چھِ امِچ، آز زانو یتھ کُجر علاقس منٛز۔ اور یہِ برٛین چھُ ضلع کۄلگامہِ کِس کُجر علاقس منٛز موجوٗد۔ اور ییٚتہِ زن یہِ توٲریٖخ چھِ کہِ یہِ برٛین چھُ شیخ العالم شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ پننیو اتھو سۭتۍ دیوٗتمُت۔ تہٕ ییٚمِچ توٲریٖخ چھِ یہِ زِ یہِ چھُکھ اَردُد، یُس زن کوٚٹ چھُ اوسمُت دانس منٛز، تَمہِ پتہٕ سُہ کوٚڑمُت اور ییٚتٮ۪تھ دیُتمُت۔ تہٕ مزیٖد اتھ پٔتۍ کِنۍ کیٛاہ کہانی چھُ، کیٛاہ پزر چھُ، اسہِ سۭتۍ چھِ کُجر علاقٕکۍ کینٛہہ بسکیٖندار، یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش۔ کیٛاہ توٲریٖخ چھِ ییٚمہِ کُلِچ اور کیٛاہ چھُ سُہ، یعنی کہِ سۄ کۄس کتھ چھِ یۄس زن شیخ العالم شیخ نوٗرانی رحمتہ اللہ علیہ سۭتۍ جُڑِتھ چھِ۔ تۄہہِ سٲری دوست چھِو بخوٗبی زانان کہِ شیخ العالم رحمتہ اللہ علیہ چھُ وِزِ وِزِ وقتس سۭتۍ سۭتۍ وادی کٔشیٖرِ ہٕنٛدِس کوٗنس کوٗنس منٛز پھیٖرِتھ اور تتہِ حقیٖقتُک، ماے محبتُک، یکسانُک تہٕ مِلہٕ ژارُک سبق دیُتمُت۔ خاص طور پر ییٚلہِ زن کتھ کرو أسۍ، یِمو چھُ تِمن کتھن ہٕنٛز تلقیٖن دیُتمُت، تمہِ کتھن ہُنٛد پیغام دیُتمُت، ییٚمیُک زن امن امٲنی، بھایی چارہ تہٕ بٲے بنٛدُت نظرِ گژھان چھُ۔ تہٕ تِہنٛدٮ۪ن کلامن منٛز تہِ سُہ یکسانیتٕچ کتھ، سۄ بُنیاد نظرِ گژھان۔ آز تہِ عاشق پننٮ۪ن دربارن منٛز زانان تہٕ تمہِ کلامہٕ سۭتۍ فیض یاب سپدان چھِ۔ اسہِ سۭتۍ چھِ ییٚمہِ کُجر علاقٕکۍ کینٛہہ ذِمہٕ داران شخصیت، شمس الدیٖن صٲب چھُ یِہُنٛد ناو، یِمن نِش زانو کُلِچ توٲریٖخ۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات تہٕ أتھۍ سۭتۍ سۭتۍ تمام دوست کرن یہِ ویڈیو زیادٕ سے زیادٕ شیئر اور کمنٹ سیکشنس منٛز لیکھن ییٚمہِ پروگرام کہِ حوالہٕ پنٕنۍ راے ضروٗر۔ السلام علیکم۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ تۄہہِ نِش یژھو زانُن کہِ یہِ یُس زن برٛین چھُ ییٚتٮ۪تھ موٗجوٗد، اَمِچ توٲریٖخ کیٛاہ چھِ بُنیٲدی پٮ۪ٹھ؟ بِلکُل۔ ؤنِو اَسہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ یہِ چھُ سٮ۪ٹھاہ شُکُر گُزار چھِ أسۍ تُہُنٛد کہِ تُہۍ بچہِ یوٚتَتھ، تُہۍ لٔڑکہٕ، تُہۍ وٲتِو یوٚتتھ حظ۔ تہٕ بہرحال، أسۍ وَنو یہِ کہِ مطلب یہِ زَن اَسہِ تہِ پنٛنِس یَتھ زِندگی منٛز بوٗزمُت چھُ تِمَن پٔتمٮ۪ن ایامَن ہُنٛد، تِمَن زِٹھٮ۪ن نِش، تِمَن بُزرگَن نِش، ییٖژاہ اَسہِ تہِ بوٗز کہِ یہِ حظ اوس شیخ العالم شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ، یَپٲرۍ یِم ٲسمٕتۍ چھِ تَمہِ ساتہٕ خٲدمہٕ، مطلب، یِمن لُکن مُسلمان، مطلب، دیٖندار، دیٖن ہیٚچھناوان۔ بِلکُل۔ تہٕ تِمو چھِ پننہِ قیادت سۭتۍ یہِ اوٚنمُت حظ، یہِ دٔدوُن کوٚٹ، مطلب، اَکہِ سایڈٕ چھُ یہِ اوسمُت دوٚدمُت، اچھا۔ بیٚیہِ سایڈٕ چھُ اوسمُت یہِ صاف حظ، مطلب، اَصٕل۔ بِلکُل۔ تہٕ بہرحال، تِم چھِ آمٕتۍ یَپٲرۍ، تِمن چھُ اوسمُت دورٕ، تِم چھِ ٲسمٕتۍ یہِ نگرٲنی کران۔ تہٕ تِمو چھُ یَتھ چھِ أسۍ اَمے موٗجوٗب زٔمیٖنسٕے وۄنۍ پلاٹسٕے بنوومُت برٛنتل۔ اچھا۔ یَتھ چھِ وَنان برٛنتل۔ تہٕ تِمو چھُ پَتہٕ یہِ ییٚتٮ۪تھ کوٚرمُت حظ، مطلب، یہِ روومُت کٲشِر پٲٹھۍ۔ تہٕ یُس زَن پَتہٕ وٕچھان چھِ اَسہِ، ییٚلہِ أسۍ تہِ پَتہٕ لٔگۍ، أسۍ تہِ وٕچھان بُزرگ۔ تہٕ بہرحال، ییٚلہِ أسۍ تہِ ٲسۍ پَتہٕ واریاہ بَڑے بوزان ٲسۍ، یوٚتامَتھ حظ اَتھ چھُ وٕنکٮ۪ن تہِ سُہ نِشان موٗجوٗد۔ یوٚتامَتھ یہِ، مطلب، یوٗت بوٚڑ گوٚو، ویٚٹھیو، مطلب پھبیو نا زیادٕ، تہٕ جوٲنی منٛز تہِ، بُجرس منٛز تہِ، یہِ آو پتہٕ بُزرگ تہِ بنیو یہِ۔ تہٕ اوٚتام ہسا اوس اتھ برابر یہِ سُہ دٔدوُن سُہ نِشان۔ اچھا۔ نوٚنُے۔ تہٕ وٕنکٮ۪ن تہِ آسہِ اتھ موٗجوٗد، تُہۍ تہِ ہیٚکِو وٕنکٮ۪ن وٕچھِتھ، سٔرٕچ کٔرِتھ۔ تہٕ بہرحال، وۄنۍ گٔے اتھ، چھُ اتھ واریاہ کال گوٚمُت، یہِ چھُنہٕ پتہ 200 ؤری گٔیا، 300 ؤری گٔیا۔ تہٕ امہِ مٔزیٖد اتھ منٛز وٕچھِو تۄہہِ، مطلب، موقعس پٮ۪ٹھ تہِ یِم، مطلب، یِم لنٛگ ونٛگ پھٕٹمٕتۍ۔ تہٕ یہِ اوس واریاہ ہیوی تہِ، واریاہ بوٚڑ اوس یہِ واریاہ۔ اتھ پٮ۪ٹھ چھُ سٮ۪ٹھاہ شُکُر گُزار لُکھ تہِ، یِمو لُکن، مطلب، اعتماد تہٕ اعتقاد چھُ، تِم چھِ وٕنکٮ۪ن تہِ اوٚتتھ واتان حظ۔ بِلکُل۔ تہٕ بہرحال، تَمہِ ساتہٕ تہِ چھُ سٲنۍ شیخ العالم شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ، تِمو چھُ یہِ دیُتمُت ییٚتٮ۪تھ، تَمہِ ساتہٕ تہِ ووٚنمُت تِمو، دوٚپُکھ، "تُہۍ ؤیِو سا پَتھ ؤیِو، برونٛٹھ لوٗنِو۔" اچھا۔ یہِ چھُ تِہُنٛد حظ، مطلب، اَسہِ۔ اَمیُک مطلب کیٛاہ چھُ؟ اَمیُک مطلب گوٚو کہِ أسۍ چھِ تَمہِ ساتہٕ تِمو یا دُعا اکھ کوٚرمُت تِمو۔ اچھا۔ یہِ چھُ دُعا اکھ حظ، چھُ تہِ پٔزۍ پٲٹھۍ۔ یہِ چھُ وُنِس تام تہِ، مطلب، اَسہِ تہِ وُچھ یہِ۔ أسۍ چھِ اِنشاء اللہ الرحمن، اگر أسۍ پَتھ تہِ چھِ وَوان، أسۍ چھِ اِنشاء اللہ سارنٕے برونٛٹھ لونان، سون تیار گژھان۔ بِلکُل۔ تہِ چھَنہٕ پتہ کٔمۍ بُزرگن، کٔمۍ اِنسانن، کٔمۍ تَمہِ ساتہٕ کٮ۪ن لُکو تِہٕنٛز خٲر خواہ چھِ بنیمٕتۍ، یِمن سانہِ خٲطرٕ یہِ رُت دُعا چھُ یعنی أسۍ درٛامُت۔ ہٮ۪کو یہِ تہِ ؤنِتھ کہِ کُجِرۍ علاقن چھِ شیخ العالمس خدمت تہِ کٔرمٕژ۔ بِلکُل، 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 بِلکُل۔ تَوے چھُ تِمو رُت دُعا تہِ اَسہِ پٮ۪ٹھ حظ کوٚرمُت حظ۔ بِلکُل۔ باقٕے چھِ ٲسمٕتۍ، مطلب، کِتھ پٲٹھۍ حظ تربیت دِژٕکھ، بِلکُل۔ سۄ چھِ تِمن بُزرگن پتہ، تِمن پرٛانٮ۪ن لُکن پتہ، یِمو تَمہِ ساتہٕ موٗجوٗد ٲسۍ۔ بِلکُل۔ تہٕ أسۍ پکان چھِ اِنشاء اللہ الرحمن۔ اَسہِ چھُ وٕنکٮ۪ن اعتقاد، أسۍ چھِ وٕنکٮ۪نس، مطلب، تٔتھۍ مِشنس پٮ۪ٹھ پکان تہِ، اِنشاء اللہ سُے محبت چھُ اَسہِ وٕنکٮ۪نس تہِ۔ تۄہہِ نِش اوس زانُن کہِ أکِس ولی کاملہِ سُنٛد چھُنہٕ یہِ اکھ کانٛہہ، یہِ چھُنہٕ کانٛہہ کمال آسان کینٛہہ کہِ أمۍ سٕنٛز یِم کرامات چھِ آسان، یہِ چھُنہٕ کانٛہہ بٔڑ کتھا آسان۔ کینٛہہ۔ پھر بھی تُلو أسۍ یہِ سوال کہِ شیخ العالم رحمتہ اللہ علیہ، یُس سُہ اَردوٚد کوٚٹ، سُہ کِتھ کٔنۍ سپدیو مُمکِن؟ تُہنٛدِ جواب مُطابق کیٛاہ وجہ ہیٚکہِ اَتھ؟ آ، یوٚتام نہٕ اللہ تعالیٰ سٕنٛدِ عظمت سۭتۍ تَمہِ دِ، مطلب، تَمہِ ساتہٕ تٔمِس رۄبِ کایناتَس نِش تِم ٹٲٹھۍ ٲسۍ، بِلکُل۔ تیٚلہِ ہیوٚک تِمن، مطلب، یہِ اَمیُک فلسفہٕ رُت نیٖرِتھ۔ تِم چھِ نیک ٲسمٕتۍ، تِم چھِ خدمت گُزار، تِم چھِ پٔزیٲرۍ ٲسمٕتۍ، دیٖندار ٲسمٕتۍ۔ تَوے چھِ ٲسمٕتۍ تِمن ہٕنٛدۍ اللہ تعالیٰ تہِ، مطلب، تِمن کران کانٛہہ، مطلب، غلط یِمن ٲسۍ نہٕ دِوان، مطلب، تِمن ٲسۍ فٲیدَے فٲیدٕ دِوان۔ یہِ تہِ تِم یژھان ٲسۍ، تِمن اوس اِنشاء اللہ الرحمن انجام سُہ۔ یُس تُہۍ وٕنکیٚس اَسہِ نِش چھِو وٕچھان یہِ کُل، اور یہِ چھُ تقریباً 700 ؤری پرٛون کُل، ییٚمِچ زَن وٲنٛس تہِ چھِ تقریباً 700 ؤری علاوٕے، کم، بِلکُل۔ آسہِ نہٕ کینٛہہ، علاوٕے آسہِ۔ علاوٕے۔ اور وُنہِ تہِ چھُ یہِ کھڑا، یُس تۄہہِ نظرِ گژھان چھُ، کھڑا چھُ یہِ نٔے نٔے شاخ اَتھ نیران۔ تۄہہِ ترٛٲو فِکرِ؟ اَتھ چھِ وٕنکیٚنَس تہِ، مطلب، یہِ کہِ چھُو تُہۍ وٕچھان، برونٛٹھ کَنہِ چھُ جناب، اَتھ چھِ وٕنکیٚنَس تہِ تِم تَر حظ۔ سونتس منٛز چھِ اَتھ نیران پانہٕ ؤنۍ پھِٹھ، بِلکُل، بِلکُل۔ پانہٕ غلبہٕ آسان پانہٕ۔ یہِ کہِ یہِ چھُنہٕ یَپٲرۍ یہِ چھٔکِتھ ؤکِتھ، یہِ چھُ پیوٚمُت یِہوٚے۔ تہٕ برابر حظ کمالَس منٛز یِتھ پٲٹھۍ یِمَن لۄکٹٮ۪ن کُلٮ۪ن آسان، بِلکُل۔ تِتھَے پٲٹھۍ چھُ اَتھ تہِ آسان۔ تُہۍ چھِو بخوٗبی زانان کہِ آز چھُ وَندُک سیٖزن، وَندُک کال چھُ آز چلان اور آز یُس زَن پَن وَن چھُ، سُہ چھُ پٔتھرٕ کَنہِ نظرِ گژھان۔ بِلکُل۔ مگر ییٚلہِ زَن بہار چھُ یِوان، سونتُک سیٖزن چھُ یِوان، سونتُک وقت چھُ یِوان، یَتھ چھُ باضٲبطہٕ پٲٹھۍ آسان پَن، سبزار چھُ یَتھ کُلِس آسان۔ بِلکُل۔ اور وُنہِ تہِ چھُ یہِ کُل سلامت اور تِتھَے کٲٹھۍ پَن، یِتھ کٔنۍ زَن باقیَن کُلٮ۪ن آسان چھُ، علاوٕے آسان چھُ، کَم نہٕ کینٛہہ، تِتھَے کٲٹھۍ چھُ سبزار آسان وُنہِ تہِ۔ 700 ؤری پرٛون چھُ یہِ کُل، یُس زَن شیخ العالمو چھُ اَردوٚد کوٚٹ درٛوٚٹھمُت اور تَمہِ پَتَن یہِ کوٚٹ کھوٚتمُت۔ تۄہہِ نِش اوس زانُن کہِ گامہٕ کہِ حوالہٕ کیٛاہ وُنِس تام یَتھ چھا حفاظت کرنہٕ یِوان یَتھ کُلِس، یا کُنہِ ذٔریعہٕ سپدیوا یَتھ زرٮ۪ر؟ نہ حظ نہ، زرٮ۪ر سپدیو نہٕ کینٛہہ، البتہ انشاء اللہ الرحمن یِم تہِ اَمِکۍ اعتقٲدۍ چھِ، تِم چھِ انشاء اللہ الرحمن اَمِچ اعتقٲدی کران۔ اَسہِ یہِ تہِ وٕچھِو، موقعس پٮ۪ٹھ تہِ وٕچھِو تُہۍ، مطلب، یِمن یوٚتامَتھ نہٕ یِمن کانٛہہ، مطلب، اللہ تعالیٰ اَتھ منٛز انجام رُت چھُ دِوان، اطمینان روٗدمٕتۍ تہٕ بھروسہٕ کوٚرمُت تہٕ اعتقاد کوٚرمُت، تہٕ تَمے حیثیت چھِ تِم وُنہِ تہِ اَتھ منٛز انشاء اللہ اَمیُک۔ أسۍ کَرو نہٕ ییٚتٮ۪تھ، خۄدا دِیِن نجات، أسۍ چھِنہٕ کَران سُہ بے حرمتی یَپٲرۍ۔ بِلکُل۔ ییٚمہِ ساتہٕ تہِ أسۍ یَپٲرۍ پَکان چھِ، انشاء اللہ الرحمن اَمیُک احترام چھِ أسۍ کٔرِتھ تہٕ کَرو تہِ انشاء اللہ۔ یوٚتام سٲنۍ زندگی تہِ چھِ، أسۍ ہٮ۪کو انشاء اللہ۔ یِم زَن سٲنۍ پرٛٲنۍ تہِ ٲسۍ، تِم تہِ ٲسۍ أمۍ سُنٛد احترام ییٚتٮ۪تھ سٮ۪ٹھاہ کران۔ یِم جد و اجداد ٲسۍ، تِم ٲسیا یَتھ منٛز ییٚلہِ زَن تِم فصل لوننہِ یا درٛٮ۪ٹھنہِ گژھان ٲسۍ، تِم ٲسۍ کران کٲم، اکھ چھِ تِم احترام اَمیُک ٲسۍ تِم سٮ۪ٹھاہ کران۔ بیٚیہِ اوس تیٚلہِ حظ برونٛٹھ ٲسۍ أسۍ خاص کر زیادٕ بناوان، مطلب، دانہِ، تَتھ ٲس یہِ دان زٔمیٖن ٲس آسان۔ پتہٕ ٲسۍ ییٚتٮ۪تھ حظ یہِ عقیٖدت، مطلب، یہِ اوس لُکن، ییٚلہِ زن پتہٕ بتہٕ ٲسۍ انان، چاے ٲسۍ انان، کینٛہہ، مطلب، تام ٲسۍ کران یا کینٛژھا، مطلب، کُنہِ ساتہٕ سُہ ریسٹ ٲسۍ کران، تہٕ عام یَتھ ٲس پینٛڈ وینٛڈ حظ اَصٕل پٲٹھۍ حظ، تہٕ أتھۍ پٮ۪ٹھ بِہِتھ ٲسۍ تِم واریاہ حظ، مطلب، ٹایم تہِ پاس کران، تہٕ تِمن اوس دِل تہِ خۄش روزان کہِ أسۍ چھِ کُنہِ رٕژِ جایہِ پٮ۪ٹھ بِہِتھ۔ اچھا، اچھا۔ أسۍ چھِ کُنہِ کُلِس، یتھ کُلِس، یہِ چھُ کُلُے، اتھ کُلِس، یہِ چھُ شہجار کُل، یہِ چھُنہٕ نۄقصٲنۍ کُل کینٛہہ۔ تِمن اوس دِل تہِ آسان مطمئن، انشاءاللہ، انشاءاللہ۔ راتس تہِ ٲسۍ تِم کینٛہہ ٲسۍ لُکھ اتٮ۪تھ عبادت تہِ کران۔ اچھا۔ آ، بِلکُل۔ کینٛہہ لُکھ ٲسۍ اتٮ۪تھ عبادت تہِ کران، یِمن پٔزۍ پٲٹھۍ یقیٖن تہٕ پژھ ٲس، اعتقٲدی ٲسۍ، تِم ٲسۍ ییٚتٮ۪تھ کران۔ وٕنکٮ۪ن تہِ چھِ کینٛہہ کینٛہہ یِوان۔ مقامس۔ وۄنۍ گوٚو پتہٕ آو یتھ منٛز یُتھ مسلہٕ، اگر نہٕ ییٚتہِ سُہ، مطلب، یِم حالات، مطلب، کینٛہہ ڈیمیج قٕصہٕ ٲسۍ، تَمہِ موٗجوٗب ہیوٚک نہٕ برابر لُکھ پَتہٕ وٲتِتھ یوٚتَتھ۔ بِلکُل۔ نَتہٕ ٲسۍ بِلکُل حظ ییٚتٮ۪تھ، مطلب، آرام سان بیٚہوان تہِ، روزان تہِ، مطمئن تہِ ٲسۍ آسان یِمَن جایَن۔ تۄہہِ نِش چھُ اَسہِ زانُن کہِ یَتھ گامَس منٛز یا پنٛنٮ۪ن بُزرگَن نِش یہِ بوٗزمُت چھُ کانٛہہ کرامات تِژھ، کانٛہہ معجزات تیُتھ ییٚمہِ کُلہِ کہِ حوالہٕ؟ تِم ٲسۍ وَنان حظ، دَپان ٲسۍ، ییٚتٮ۪تھ چھِ نیران رٕژر۔ کینٛہہ معجزات چھِ یَتھ منٛز نیران تِم، یِم زَن خیال کٲنٛسہِ ٲسۍ یِوان۔ کیٛاہ اَتھِ معجزات چھِ تِم؟ تِم آسن بُزرگن ہٕنٛز، مطلب، شکل آسہِ، تۄہہِ تۄہہِ فِکرِ۔ جِن ذات چھِ کینٛہہ تام، تِم تہِ چھِ، مطلب، ہُم نہٕ کینٛہہ، مطلب، خۄدا دِنۍ اَسہِ، اَسہِ چھُنہٕ، مطلب، اللہ تعالیٰ بچٲوِن ییٚتٮ۪تھ کٔرمٕتۍ نۄقصان وۄقصان واتنومُت۔ نہ، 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 اَسہِ چھُنہٕ کٲنٛسہِ اِنسانَس چھُنہٕ ییٚتہِ تکلیٖف ووتمُت کینٛہہ۔ البتہ اگر کانٛہہ آو، تٔمِس اوس دِل سکوٗن روزان۔ دِل اوس تٔمِس مطمئن آسان کہِ بہٕ چھُس پاک جٲے، بہٕ چھُس پاک کُلِس نِش، تہٕ پاک موج تِم ٲسۍ تَمیُک، مطلب، رُتُے فٲیدٕ تُلان، خۄدا دِنہ نۄقصان وۄقصان نہٕ۔ تہٕ بیٚیہِ ٲسۍ کینٛہہ معجزات تہِ ہاوان یِم ییٚتٮ۪تھ یِم بُزرگ برونٛٹھ نا، تِم لایٹہٕ وایٹہٕ چھِ آسمَژ کینٛہہ تامَتھ، سُہ ٲسۍ تِمنٕے تران فِکرِ، اَسہِ اوس نہٕ، اَسہِ وٕچھ نہٕ کینٛہہ، البتہ تِم ٲسۍ وۄنۍ یژھو تۄہہِ نِش زانُن، کیٛاہ وٕنہِ تہِ یِم گام کہِ طرفہٕ روزیا وقتس سۭتۍ سۭتۍ یَتھ کُلِس حفاظت؟ انشاءاللہ، انشاءاللہ، انشاءاللہ الرحمن، خۄداے سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ۔ بِلکُل۔ یوٚتام أسۍ تہِ چھِ حیات، توٚتام چھِ أسۍ یِم خدمت گُزار۔ بِلکُل۔ مطلب، اگرے کینٛہہ اَمہِ مٔزیٖد آسہِ تۄہہِ تامَتھ تہٕ تِم چھِ کَرُن، انشاءاللہ الرحمن، أسۍ چھِ قدم، شانہٕ بہ شانہٕ قدم أسۍ تۄہہِ سۭتۍ، مطلب۔ بِلکُل۔ تہٕ ٲخرس پٮ۪ٹھ یُس زَن پننٮ۪ن پروگرامن منٛز یِم پروگرام کہِ وساطت تہٕ یہِ لُکن تام واتناوان چھِ یہِ نصیحت کہِ تِمن جوانن خٲطرٕ کیٛاہ پیغام روزِ، یِم زَن وٕنکیٚس مُختٔلِف خرافاتن ہٕنٛدۍ شِکار چھِ سپدِمٕتۍ اور سٲنِس سماجس منٛز سۄ خاص خرٲبی نظرِ گژھان، یَتھ زَن أسۍ ڈرٛگٕس وَنان چھِ یا تِمن نشن ہُنٛد استعمال چھُ سون نوجوان کران، سُہ عٲدی بنیومُت چھُ۔ کیٛاہ پیغام روزِ تِمن؟ تِمن تام روزِ ہا، اگرے تِم، اللہ تعالیٰ تِمن تہِ رُتُے ہدایت کرِ، سُہ گٔیاو زیادَے بہتر۔ بِلکُل۔ کیٛازِ یِم تِم غیر وتن کُن لٔگمٕتۍ چھِ، تِم چھِ ہمیشہِ برباد تہٕ خوار تہٕ ذلیل۔ یِم زَن، مطلب، کینٛہہ لُکھ چھِ تِم تہِ وٕنکیٚنَس، وٕنہِ تہِ اگر خۄداوند کریٖم سُنٛدُے چھُ فضلہٕ کرم، بیٚیہِ چھُ اَسہِ یِمن بُزرگان دیٖنن ہُنٛد وٕنہِ تہِ کانٛہہ رحم تہٕ جناب مطلب، یِمے اللہ تعالیٰ ہن یِم رٕتۍ مقبوٗل یَتھ دُنیاہَس منٛز سوٗزمٕتۍ چھِ، تہٕ یِہنٛدے پاسہٕ اگر وۄنۍ تِمن تہِ ہدایت گژھِ، بِلکُل۔ سُہ اوس ساروی کھۄتہٕ بہتر۔ بِلکُل۔ ساروی کھۄتہٕ بہتر، کیٛازِ تِم چیٖز گٔژھۍ نہٕ گژھٕنۍ، خاص کر سانہِ مُسلمٲنی منٛز گوٚژھ نہٕ تہِ گژھُن، بِلکُل۔ کینٛہہ۔ سۄ گٔے سانہِ خٲطرٕ شیم حظ۔ مطلب، تِمن لُکن یا چھِ بدقسمتی تِمن بچن، تِمن لڑکن، تِمن گرٕ والٮ۪ن، تِمن مالٮ۪ن ماجٮ۪ن، یِمن، مطلب، اللہ تعالیٰ بچٲیِن تِم قٕصہٕ، بِلکُل۔ گژھن۔ اللہ تعالیٰ بوٗزتن یِہنٛدے پاسہٕ کٔرتن اَسہِ تِمو نِش آزاد، تِمو نِش بچٲیتو، آمین۔ تَمہِ ظُلمہٕ نِش تہٕ ظٲلمہٕ نِش بچٲیتن۔ آمین۔ تہٕ اَمے یہِ حظ یہِ جناب تَمہِ ڈرٛگہٕ نِش یا کُنہِ تہِ، مطلب، غلط کامہِ نِش، تَمہِ نِش کٔرتن اللہ تعالیٰ ہدایت۔ آمین۔ أسۍ منٛگوکھ یِہوٚے دُعا۔ بِلکُل۔ تہٕ یِتھ پٲٹھۍ یِمو چھِ محنت کٔرمٕژ، یِم چھِ پننیو مُلکو پٮ۪ٹھ مُلک ترٛٲیِتھ، گرٕ ترٛٲیِتھ، جاداد ترٛٲیِتھ، اہلِ عیال ترٛٲیِتھ، مطلب، عٲشہِ عشرت ترٛٲیِتھ، مگر اَسہِ تامَتھ یِم پیغام واتنٲیِکھ، ییٚمہِ سۭتۍ أسۍ تہِ یَتھ دُنیاہَس منٛز اِنسان تہٕ مُسلمان بَنے۔ شُکریہ ناظرین محترم، یہِ اوس أزیُک خاص پروگرام بزمِ تواریخُک ترٛیٚیِم نِشست، اور یُس زَن تُہۍ بالکل ہاونٕچ کوٗشِش چھِ کران ضلع کۄلگامہِ کِس فرسل علاقس منٛز، اور یَتھ فرسل علاقس زَن کُجر علاقہٕ وَنان چھِ، یہِ کُجر علاقس منٛز سُہ اکھ نِشان موٗجوٗد چھِ کرامٲتی طور شیخ العالم رحمتہ اللہ علیہ سٕنٛز اکھ زِندٕ کرامات یۄس زَن موٗجوٗد چھِ، یُس تُہۍ وٕچھان یُس موٗجوٗد چھُ، برٛین موٗجوٗد چھُ، یہِ چھُ یِہُنٛد وَنُن چھُ یَتھ پروگرامَس منٛز یہِ اَسہِ زون کہِ یِمو چھُ اَردُد کوٚٹ کوٚڑمُت دانہٕ منٛز اور تَمہِ پَتہٕ ییٚتٮ۪تھ یہِ درٛوٗنٛٹھمُت اور وٕنکیٚس چھِ تقریٖباً 700 ؤری پرٛون یہِ برٛین ییٚتہِ نظرِ گژھان کُجر علاقس منٛز، یُس زَن واقع چھُ ضلع کۄلگامہِ کِس علاقس منٛز، تقریٖباً 16 پٮ۪ٹھ 17 کِلومیٖٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یَتھ زَن کُجر علاقہٕ وَنان چھِ۔ یہِ علاقہٕ چھُ فرسل علاقس سۭتۍ اور یہِ چھُو تُہۍ وٕچھان، یہِ چھُ سُہ برٛین، یُس زَن تقریٖباً 700 ؤری پرٛون چھُ برٛین، یُس زَن شیخ العالم رحمتہ اللہ علیہ سٕنٛز اکھ زِندٕ کرامات چھِ۔ اور مےٚ چھِ اُمید کہِ یہِ پروگرام آسہِ تۄہہِ سٮ۪ٹھاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ روٗزِو زیادٕ سے زیادٕ سٲنِس پلیٹ فارمس سۭتۍ جُڑِتھ اور یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ مزید تہِ واتو أسۍ ہر کُنہِ زیارت شریفس پٮ۪ٹھ، تِمن بُزرگن تام، تِہنٛز حالات زندگی، تِہنٛز توٲریٖخ، تِہنٛز نصیحت، تِہنٛز کرامات واتناوو أسۍ تۄہہِ تام۔ تۄہہِ چھو پتہ کہِ سون پلیٹ فارم چھُ تٔتۍ تِم زٕ نشست تۄہہِ تامتھ واتناونٕچ کوٗشِش کران، بزمِ تواریٖخ چھا، بزمِ ملاقات چھا، یِمن منٛز أسۍ وادی کٔشیٖرِ ہٕنٛز یِم تہِ بُزرگ چھِ، نصیحت، تِم چیٖزٕ حوالہٕ یُس تہِ کانٛہہ کتھ چھِ تۄہہِ تامتھ واتناونٕچ کوٗشِش کران۔ اور اگر تُہنٛدِس علاقس منٛز تہِ کانٛہہ زیارت شریف موجود چھُ اور تۄہہِ چھِ یژھان سۄ لُکن تام واتناوٕنۍ، بزمِ تواریٖخ کِس نشستس منٛز انٕنۍ، اور تُہۍ کٔرِو، سکرینس پٮ۪ٹھ چھِ نمبرات دِتھ، یِمن سۭتۍ کٔرِو تُہۍ رٲبطہٕ قٲیِم اور وقتس سۭتۍ سۭتۍ آسہِ نَیہِ پروگرامُک نشست، بزمِ تواریٖخُک نشست آسہِ، سۄ زیارت شریف یا سُہ بزمِ ملاقاتُک نشست آسہِ، سُہ بُزرگ اور سُہ واتناوو لُکن تام ییٚمہِ پلیٹ فارمہٕ کہِ وساطتہٕ۔ أتھۍ سۭتۍ سۭتۍ مےٚ چھِ اُمید کہِ پروگرام آسہِ سٮ۪ٹھاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کٔرۍزیو پنٕنۍ راے ضروٗر درج اور ویڈیو کٔرۍزیو لایک تہٕ شیئر۔ اور أتھۍ سۭتۍ سۭتۍ پیوٚو ٲخرس یہِ شعر یاد کہِ جنگلن کھسان ہبہ لوٗسٕم جوٲنی، مےٚ چھےٚ خبر یِہے چھےٚ عبادت۔ نثر باب یہِ گٔیم بدنٲمی، سر ٲسٕم کرٕنۍ سۄے کُنی کتھ۔ کُنٮ۪رے بوزکھ تہٕ کُنہِ نبہ روزکھ، أمۍ کُنٮ۪رن کوتاہ دیُتنم جلاو۔ نثر باب یِہوٚے کُنٮ۪رے ونے، ساس کوہ چھی ژٹنُے۔ نثر باب یِہوٚے کُنٮ۪رے ونے، ٹیٚنگۍ تٔلۍ چھے وتھ۔ اور مزید تہِ یہِ فرمومُت چھُکھ، دِل چھی گٲڑ تۄہہِ ہۄکھمو تھاوُن، ذِکرِ ہُنٛد پون دِس لَسِیو تَوَے۔ اور دم دِیو حقس لال گژھ زیٖنِتھ، نتہٕ چھی کُل نفسٍ ذائقۃ الموت۔ اور روٗزِو مےٚ جانکٲری خٲطرٕ جُڑِتھ، دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین باسط صٲبس سۭتۍ اجازت۔ گژھِ مُلاقات بیٚیِس أکِس نٔیِس پروگرامس سۭتۍ۔ توٚت کال روٗزِو وٕچھان وائس آف صوفیزم، تھٲیزیو مےٚ تہِ پننٮ۪ن دُعن منٛز یاد۔ دِیِو اجازت، السلام علیکم۔